پنُن دہن، دپ، از نبی اسہِ برکرم یی، از سانٮ۪ن کٔرمٕتٮ۪ن گۄناہن کرِ معاف ذاتِ ذوالجلال حضرتی۔ دپُس، میلاد آو، میلاد آو، آو عالمس۔ تۄہہِ چھَنا سۄے مجلس منعقد کٔرمٕژ ییٚمے لولہٕ، ییٚمے غرضہٕ خٲطرٕ؟ یِہے مقصد، یِہے مُدعا چھُ۔ یتھ ماہِ ربیع الاولس اندر چھُ تشریف اشرف اوٚنمُت بظٲہر دُنیاہس حضرت رسول اکرم۔ یِہے آش، یِہے تمنا چھُ۔ دٮ۪و نبی از برکرم یی سون گرٕ تہِ تشریف نبی انہِ۔ تیٚلہِ لٲیُس آلو میلاد آو، آو عالمس مبارک۔ دپُس غمخوار امت غم گُسار آو عالمس مبارک۔ غمخوار امتس غم گُسار آو عالمس۔ ترٛٲیِو پنٕنۍ ہٹۍ یَلہٕ، دپُس تولُد تِہنٛدِ گٹہٕ گٔے دوٗر، تولُد تِہنٛدِ۔ میانیو جوانو بزرگو، ییٚلہِ نبی بظٲہر دُنیاہس یِنَے اوس، تۄہہِ آسہِ سیٖرت چٮ۪ن کِتابن مُطالعہ کوٚرمُت، توٲریٖخ آسہِ تۄہہِ مکٕچ مدیٖنہٕچ پٔرمٕژ، تیٚلہِ ٲسۍ یِمن زِندَے کورٮ۪ن دفناونہٕ۔ علماء نِش آسہِ تۄہہِ بوٗزمُت، تیٚلہِ اوس زبردست ظُلم میانیو جوانو بزرگو۔ مگر ییٚمہِ دۄہ تشریٖف چانہِ تہٕ میانہِ دِلٕکۍ قرارن اوٚن، ییٚمہِ دۄہ تشریٖف نبی رحمت اوٚن، تمہِ دۄہ ووٚن پروردگارن، دوٚپُن، وما ارسلناک الا رحمتا للعالمین۔ دوٚپُن، آو ہسا، سوٗزمو ہسا سُہ رحمتا للعالمین۔ میانیو جوانو بزرگو، یہِ نبی چھُ رحم دِل۔ اللہ اکبر۔ اگرچہ اتھ دربارس اندر کٲفر تہِ آے، اگرچہ اتھ دربارس اندر یہود تہِ آے، اگرچہ اتھ دربارس اندر غٲر آے، وۄپر آے، پنٕنۍ آے، کانٛہہ تہِ گوٚو نہٕ امہِ دربار منٛز خٲلۍ۔ بوٗزتن از نبی کٔرتن سانٮ۪ن گۄناہن از مغفرت۔ دپُس تولُد تِہنٛدے گٹہٕ گٔے دوٗر، تولُد گٔے گٹہٕ، مگر مرحبا ہور چھس کران گُر گُر، مرحبا ہور چھس کران۔ وۄنۍ وٕچھ دپان مغفرت اُمتس منگان منگان آو عالمس۔ یہِ نبی ییٚلہِ دُنیاہس آو، اللہ اکبر، کتابن کٔرِو مطالعہ۔ حضرت آمنہ الزہریہ رضی اللہ تعالیٰ عنہا بیان کران، دپان نبی یُتھُے تھنہٕ پیوٚو، مےٚ وُچھ أمۍ نبیَن ترٛوو پنُن سرِ مبارک سجدس اندر۔ آمنہ فرماوان، ییٚلہِ حضوٗرو سجدس منٛز پنُن سرِ مبارک ترٛوو، فرماوان، مےٚ ترٛٲو نظر، أمِس نبی رحمت اوس یِمن لباے مبارکن، یِمن وٕٹھن اورٕ یورٕ گژھان۔ دپان، مےٚ نی پنٕنۍ گوشے مبارک نزدیٖک، مےٚ دوٚپ، بہٕ وٕچھِ ہا یہِ نبی کیٛاہ چھُ پران۔ اللہ اکبر، اللہ اکبر۔ ییٚلہِ ییٚتہِ بظٲہِر بچہٕ کٲنٛسہِ دُنیاہس چھُ یِوان، گۄڈٕ چھُ پٮ۪وان أمِس سرٛان کرُن، گۄڈٕ چھُ پٮ۪وان أمِس غسل دیُن، گۄڈٕ چھُ پٮ۪وان یہِ پاک و صاف کرُن۔ مگر نانا میانیو جوانو بزرگو، ییٚلہِ نبی آو، نہ نبی سرٛانٕے کران، نہ چھُ نبیَس غسلٕے یِوان دِنہٕ۔ مےٚ دوٚپ، میانہِ خۄداے، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ نبی چھُ پاک، یہِ آو کائناتس پاک کرنہٕ خٲطرٕ۔ اللہ اکبر۔ دوٚپُن، أمِس نبیَس کیٛاہ سرٛانٕچ ضروٗرت؟ أمِس نبیَس کیٛاہ پاک گژھنٕچ ضروٗرت؟ یہِ خۄدایَن پاکٕے اوس پٲدٕ کوٚرمُت۔ فرماوان آمینہ، یُتھُے مےٚ گوشے مبارک نزدیٖک نی، آمینہ فرماوان، دپان، مےٚ وُچھ نبی پران، اللہم اغفر لی امتی۔ مےٚ وُچھ نبی ونان، میانہِ خۄداے، میٲنِس گۄناہگار اُمتس کٔرزٮ۪م۔ تی ونان لاشک، دپان، مغفرت اُمتس منگان منگان آو عالمس میلاد آو، آو عالمس۔ دپان لول سان اُمتی لولے ونان، لول سان اُمتی لولے ونان، با خدا بے مثال نبی جانان، با خدا بے مثال نبی جان۔ پرٛزلوُن آفتاب چمکان۔ تی ووٚن قرآنن، دپان، وسراجا منیرا۔ قرآن دپان، یہِ نبی سوٗزُم چمکوُن چراغ۔ دپان، یہِ نبی چھُم چمکومُت۔ یہِ کُن چھُوا؟ یِم أمِس نبیَس سۭتۍ جُڑن، تِمن تہِ چھُ چمکاوان ذاتِ ذوالجلال حضرتِ۔ تی ونان عاشق، دپان، پرٛزلوُن آفتاب چمکان آو عالمس میلاد آو عالمس مبارک۔ دپان حسین لو جمال تٔمی سُنٛد شباب بچپن تٔمی سُنٛد کیٛاہ چھُ لاجب۔ وٕچھِو کمہِ آیہِ اوس أمِس نبی سُنٛد حسن، وٕچھِو کمہِ آیہِ اوس أمِس نبی سُنٛد، اللہ اکبر، جمال، وٕچھِو کمہِ آیہِ اوس أمِس نبی سُنٛد بچپن لاجواب۔ اوے آو حضرت عباس رضی اللہ تعالیٰ عنہ در خدمت جناب محمد رسول اللہ۔ دپان، میانہِ نبی زُو وندے، مےٚ حض پیوٚو چانہِ بچپنُک واقعہ یاد۔ یہِ کُن چھُوا؟ مےٚ پیوٚو چانہِ بچپنُک واقعہ۔ میلاد گوٚو یی، حضوٗرن ہٕنٛز تعریٖف کرٕنۍ۔ یہِ کُن چھُوا؟ حضوٗرن ہٕنٛز سیٖرت بیان کرٕنۍ، حضوٗرن ہُنٛد مقام تھزر بجر۔ یہِ کُن چھُوا؟ حضوٗرن ہُنٛد تھزر بیان کرُن، حضوٗرن ہٕنٛز سیٖرت بیان کرٕنۍ، حضوٗرن ہُنٛد بچپن بیان کرُن، حضوٗرن ہٕنٛز ولادت بیان کرٕنۍ، حضوٗرن ہٕنٛز سیٖرت پاک بیان کرٕنۍ، نعت خوٲنی کرٕنۍ، یِہوٚے چھُ میلاد۔ یہِ کُن چھُوا؟ یِہوٚے چھُ میلاد۔ فرماوان دوٚپُن، میانہِ نبی زُو وندے، مےٚ حض پیوٚو چانہِ بچپنُک واقعہ۔ خبر تۄہہِ یاد آسیا یا نہ آسیا یاد، مگر مےٚ چھُ یاد۔ تُہۍ چھُوا پتہ نبیَن کیٛاہ ووٚنُس؟ دوٚپُن، ہے ہے، کوتاہ نادان چھُکھ۔ دوٚپنَس، عباس، بہٕ تہٕ نبی، یہِ کُن چھُوا؟ بہٕ تہٕ نبی، ژٕ تہٕ اُمتی۔ ییٚلہِ اُمتِیَس گوٚو یاد تہٕ نبیَس کیٛازِ آسہِ نہٕ؟ اللہ اکبر۔ دوٚپُن، میانہِ نبی، مےٚ حض ووٚن ییٚمہِ موٗجوٗب، مےٚ دوٚپ، خبر ژٕ اوسُکھ لۄکُٹ، یہِ کُن چھُوا؟ ژٕ حض اوسُکھ لۄکُٹ، ژٕ اوسُکھ ماجہِ ترٛوومُت مجلِسس منٛز، یہِ کُن چھُوا؟ مجلِسس منٛز، یِتھ کٔنۍ أسۍ آز بچہِ چھِن تھاوان پتھرِ کَنٮ۪تھ یا مجلِسس منٛز ترٛاوہون، یہِ کُن چھُوا؟ فرماوان دوٚپُن، میانہِ نبی زُو وندے، ژٕ اوسُکھ ماجہِ ترٛوومُت مجلِسس منٛز، اتھ مجلِسس منٛز اوسُکھ ژٕ ودان، مگر مےٚ وُچھ عجیٖب واقعہ اکھ، اتھ مجلِسس منٛز روٗزِتھ اوسُکھ ژٕ یِمن دستہِ مبارکن اورٕ یورٕ کران، ودان اوسُکھ۔ وٕچھزیو، عام ییٚلہِ بچہِ چھُنہ آسان لۄکُٹ، پتہٕ ییٚلہِ پتھر ترٛاوُن، ییٚلہِ ودان، یہِ چھُ اتھٕ تہِ نژناوان، کھۄر تہِ نژناوان۔ یہِ کُن چھُوا؟ یہِ چھُ کھۄرن تہِ اورٕ یورٕ کران تہٕ اتھن تہِ اورٕ یورٕ کران۔ دوٚپُن، میانہِ نبی، ییٚلہِ مےٚ نظر ترٛوو، مےٚ وٕچھُکھ ژٕ یِمن دستہِ مبارکن اورٕ یورٕ کران۔ بہٕ حض درٛاس نٮ۪بر، مےٚ وٕچھ نٮ۪برٕ کنہِ زوٗن نژان۔ کیٛاہ وٕچھُم؟ بہٕ حض ژاس بیٚیہِ اندر، بہٕ گوٚوُس حیران تعجبس منٛز۔ مےٚ دوٚپ، خۄداے، یہِ کیٛاہ عجیٖب معاملہ؟ نٮ۪برٕ زوٗن نژان، اندرٕ نبی دستہِ مبارک نژناوان۔ مگر مےٚ حض پیوٚو ٲخٕر یہِ حض گوٚو مےٚ ذہنس منٛز خیال، ٲخٕر حض پیوٚو مےٚ یہِ وَنُن، اَتھ زوٗنہِ اگر نژناوَن وول چھُ تہٕ سُہ چھُ یِہوٚے نبی۔ اتھ زوٗنہِ اورٕ یور کرناون وول اگر چھُ تہٕ سُہ چھُ۔ اوے ووٚنُس خۄدایَن، دوٚپُس، میانہِ نبی، یِم تارکھ، یِم آفتاب، زوٗن، تارکھ، یہِ بنوو مےٚ چانہِ خٲطرٕ اکھ تماشا اکھ۔ یہِ کُن چھُوا؟ یِم چھِ مےٚ بنٲومٕتۍ چانہِ خٲطرٕ تماشا اکھ۔ مگر خیال تھٲیزیو، حضرت عباس فرماوان، یُتھُے بہٕ اندر زَن مےٚ یہِ مۄکلو ؤنِتھ، اَمہِ پتہٕ ووٚنُم نبیَن، دوٚپنم، اے عباس، یُتُے چھُیا معلوم؟ دوٚپُن، اہن حظ۔ دوٚپنس، مگر یہِ ہن چھے نا پتہ، یِم تارکھ، یہِ زوٗن کیٛاہ ٲس مےٚ ونان؟ برابر۔ ژےٚ چھےٚ یِژٕے ہن پتہ کہِ بہٕ اوسُس وٕچھان، نبی اوس دستہِ مُبارکن اورٕ یورٕ کران تہٕ نٮ۪بر ٲس زوٗن تہِ اورٕ یورٕ نژان۔ یہِ گوٚو نا خیال، یہِ زوٗن کیٛاہ ٲس مےٚ ونان؟ دوٚپنس، میانہِ نبی، ییٖژ ہن نہ چھَم نہٕ پتہ۔ دوٚپنس، وَل بوز، ییٚلہِ بہٕ ماجہِ مجلِس منٛز اوسُس ترٛوومُت، میانٮ۪ن شانَے مُبارکن تل اوس کینٛہہ تامَتھ چیٖز سنان، سنان، سنان چھُوا ونان؟ کینٛہہ تامَتھ چیٖز اوس مےٚ شانَے مُبارکن تل، یہِ اوس مےٚ سنیومُت۔ اَمہِ سۭتۍ اوس مےٚ تھوڑا لگان ہیوٗ۔ دوٚپنس، بہٕ اوسُس اَمہِ موٗجوٗب وَدان۔ دوٚپنس، اچھا، یہِ کیٛاہ ٲس یہِ وَنان زوٗن؟ دوٚپنس، یہِ ٲس مےٚ دَپان، ژھۄپہٕ کر حظ یا رسول اللہ۔ حضوٗرن ہُنٛد مقام، حضوٗرن ہُنٛد تھزر۔ تہٕ تی وَنان یہِ عاشق۔ عاشق ییٚلہِ نعت لیکھِ، یہِ چھُنہٕ حدیث تہٕ قرآن نٮ۪بر لیکھان۔ نہ، نہ۔ یہِ بہٕ تۄہہِ کٲشِر پٲٹھۍ واز پَرٕ، تہِ چھُ سورُے یِم عاشقن یَتھ نعتَس منٛز بیان۔ دَپان حسنو جمال تٔمی سُنٛد شباب، بچپن تٔمی سُنٛد کیٛاہ چھُ لاجواب، بچپن تٔمی سُنٛد کیٛاہ چھُ۔ بوز وۄنۍ، دَپان ہدایت عالمس سۭتۍ آو عالمس میلاد آو میلاد عالمس مبارک۔ دپان حورو ملک ٲسۍ انتظار۔ کیٛازِ ییٚلہِ نبی بظٲہِر دُنیاہس آو، ہر کانٛہہ اوس پرٛاران، کر یی سُہ، کر یی سُہ جانان۔ تی ونان عاشق، دپان حورو ملک ٲسۍ انتظار، کر یی سُہ جانان پوش وتھ، واے کر یی جانان پوش، کر نظر ہمیں یاسین آو عالمس دپان ظلم و ستم کیٛاہ گوٚو، حسد و عداوت مۄکلوون۔ یہِ مےٚ تۄہہِ ٲدۍ بیان کوٚر، حضوٗرن ہٕنٛدِ یِنہٕ برٛونٛہہ زبردست ظُلم، تیٚلہِ ٲسۍ یِوان زِندَے کورٮ۪ن کیٛاہ؟ ہا، یہِ چھُ تۄہہِ علماہن نِش تہِ بوٗزمُت، واریاہہِ لٹہِ بوٗزمُت، پوٚرمُت تہِ آسہِ۔ حضوٗرن ہٕنٛدِ یِنہٕ برٛونٛہہ اوس زبردست ظُلم۔ مگر ییٚلہِ تشریٖف اوٚن چانہِ تہٕ میانہِ دِلٕکۍ قرارن حضرت رسول اکرم، اتھ سٲرسٕے ظُلمس گٔے پتہٕ چھُٹی۔ یہِ کُن چھُوا؟ اتھ سٲرسٕے عداوتس، اتھ نفرتس، اتھ کیٖنس، اتھ بغضس گوٚو پتہٕ چھُٹی۔ ییٚلہِ چھُٹی گٔے، اتہِ آو سیدنا صدیق اکبر پتہٕ دربارس اندر۔ اتہِ آو سیدنا صدیق اکبر آو، اورٕ آو ابو بکر بٔنِتھ، یورٕ درٛاو سیدنا صدیق، اللہ، اورٕ آو فاروق اعظم، یہِ کُن چھُوا؟ اورٕ آو، ایمان اوس نہٕ کینٛہہ، مگر ییٚلہِ یورٕ درٛاو، یورٕ درٛاو ایمانٕچ دولت ہٮ۪تھ واپس۔ یُس اکھاہ تہِ اتھ دربارس اندر آو، سُہ گوٚو یورٕ ہدایت لٔبِتھ۔ تی ونان عاشق، دپان ظلم و ستم کیٛاہ گوٚو، حسد و عداوت مۄکلوون، بے کسن ہُنٛد از حکمران آو عالمس عالمس مبارک۔ دپان بے زبان ٲسۍ کران شادمٲنی، از آو مصطفیٰ دی آزٲدی۔ بے زبان، اللہ اکبر، اللہ اکبر۔ تِم بے زبان یِمن پنٕنۍ مٲلِک ٲسۍ زبردست ظُلُم کران، یِمن تیوٗتاہ مال ٲسۍ بران، یوٗتاہ نہٕ شوٗبہِ ہا، تیوٗتاہ ٲسِکھ مال بارِ بران، یوٗتاہ نہٕ شوٗبہِ ہا کینٛہہ۔ دپان یِم ٲسۍ وٲتۍ واے کران۔ یِہٕنٛدۍ فریاد، یِہٕنٛز کرٛٮ۪کہٕ بوزن وول اوس نہٕ کٕہٕنۍ۔ مےٚ کُن چھُوا؟ ییٚلہِ خۄدایَن یہِ نبی سوٗز، اللہ اکبر، یہِ نبی آو دُنیاہَس، فرماوُن یِمن بے زبانن تہِ آو سمجھ، سٲنۍ فریاد بوزن وول آو کائناتس۔ دپان یِمو لٲج خوشی ہُنٛد اظہار۔ تی ونان عاشق، دپان بے زبان ٲسۍ کران شادمٲنی، از آو مصطفیٰ دی آزٲدی، مگر بے کسن ہُنٛد از بوٚڑ سہارٕ آو عالمس منٛز۔ بے کسن ہُنٛد از بوٚڑ سہارٕ آو عالمس۔ میٖلاد۔